औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम प्यारे बच्चों। आज मैं थर्ड प्राइमरी के बच्चों को ईवीएस पढ़ाने जा रही हूँ। और बच्चों, हमारा जो चैप्टर है वो फूड्स वी ईट, ये हमने पढ़ा है। आज हमें इसी का पढ़ना है, पेज नंबर 29। तो सारे बच्चे निकालो अपनी बुक का पेज नंबर 29। थोड़ी सारी बच कड़न ईवीएस पेज नंबर 29 थवन पानस ब्रोट कन। बेटा ओत्र पोर्मुत ये किसा खान तथ वन बेटा फूड, जो कुछ भी हम खाते हैं, ठीक है बेटा। पत वो मे तह इत कि शुर बिहित अक्स अक्स पृछान अस क्या खो रात, तो 5-7 शुर सारी वन अस कम क्या खो रात, कम क्या बनो रात। इत वो मो तह बेटा पे पेज नंबर 28 पे प्लेट बन अत पे लिखो तुह क्या खो रात, तुह कर मे सेंड। मगर कंस बच्चन कोर न सेंड कहें। वो परो आज अम पत ब्रो कुन विपुल्स फैमिली आज पर। Vipul's family. In Vipul's family, there are some members who do not eat what Vipul eats. Do you think these people do not eat or cannot eat what Vipul eats? बेटा दपान बह वनो तह मिसाल के तौर पर वो करो गो पे पे शुरू। सैनिस घरस मज तम तह खान सह ब्या खान कहें क्या सा मिसाल अगर खबर क्या दौर चीज़ खो, अगर सैनिस घरस मज लकुट बच्चे सह क्या हार्ड चीज़ खेत हे खेत मा हे, या कह बुजुर्ग सैनिस घरस मज सह हे नाय या बुढ़ सोन घरस मज कि तुह तुम खान तह तुम तूता दौर चीज़ हेकान खेत कहीं क्या तिहद दान पे कमजोर गमुत या छक ना आसनी स मज दान इथे कन लकुट बच्चे सद दान ति बुढ़ सद दान ति लकटिस बच्चस या आसने न दान बुढ़स या आसने न दान, ठीक है। लिहाजा मुमकिन कह कि खमो तो क्या खे सोन नाय बुढ़ तम हेकान तह खेत कहें क्या हेकान क्या तमन पे यूत ताकत तहद अगर तुम दांद आसन तोत तुम यूत तुम रफ्तार तथ ताकत कि तुम हेकन सह दौर चीज़ तह खेत, ठीक है बेटा। इथे पे वन ये विपुल्स फैमिली दपान क्या ये विपुल्स फैमिली हंद बाकी मेम्बर बाकी बज क्या अम ती खान ये विपुल खान, ठीक है। यी आज पर तुम क्या खान क्या न खान। पेज नंबर 29। While returning home from school, Vipul bought a butta corn on the cob. Butta कह वन बेटा यस कश पे मकाई वट वन, ठीक है। दपान इथे पे बूटा दपान यह विपुल ये शाम स्कूल पे घर यवान अम और अमिस अथस क्या मकाई वट, ठीक है। He reached home and asked his mother, "Where is Chutki? I want to see her." अमिस उस लकड़ बेन अमिस ना चुटकी ये और यवान यह वन पे माज सह कत सो वुचन अगर कुन सात लकट क्या करान गसान कि अगर और वुचान पे गरस में लकुट बिन बो अमिस लकटिस दिवान अड़हन यह और सह कत ाना अगर नजर ग कहें। इथे पे आव विपुल तौर अम तोन पे मम्मी दोपनस यह कत चुटकी। His mother replied, "Chutki is in the room upstairs." Upstairs means herikन दोपनस सह herikन पन्नस कमरस मज के वनस यम सज माज विपुल मोज वन विपुलस कि चुटकी सह herikन। Vipul caught his grandmother's hand and said, "You also come upstairs with me." Vipul करान पन्ने नाय थप दस पख खस मे सर, ठीक है। अगर मिसाल बह वन अगर टुक खाला हर सोन नाय ब्रो हेकान टुक टुक कर हर खसित मा तमन पे रफ्तार तम खसान हरमिस पोरस बढ़ित रफ्तार। इथे पे यह करान पे नाय थप दपान स खस मे सत गो हर खसो चुटकी वुचने। हिज मदर स्टॉप्ड हिम दपान मगर अमिस मोज अम रुकावान दपान रोद आई हैव सोकड बाज चपाती इन दाल, लेट हर फर्स्ट हैव हर मील। दोपस मे त्रमस अम चपाती वन चोट सोकड मीनस वजवन मे त्रम दाल मज अम सोट नान ग्रैंड मदर विपुल अम सोट मे त्रम दाल मज वजवन गो खे सह अम क्या अमिस सोट त्रम वजवन यह चूंकि बड़ मान अम क्या अमिस तम मतलब गो यह बड़ अमिस दंद बिचार स मज कहें यह चुटकी त्रावान चोट वजवन तो बास त्रावान ग्रैंड मदर अम त्रावान चोट वजवन बचा। तुम वुचमुत कह सैनिस घरस मज कह बुढ़ तमिस अगर कुन विज ग शौक बह खम मकाई वट अगर सारी बच सह क्या वुचान पे क्या तमिस खतर करान पे कस दिमो यह दगित वन दिमो दगित चमचि सह खेक रत्था दपान खबर अम सुन दिल मा बुल बह खेमा छना
تِم مطلب گوٚژھ چھِنہٕ پھَلہِ پھَلہِ ہٮ۪کان سُہ کھٮ۪تھ کِہیٖنۍ کانٛہہ تہِ ہارڈ چیٖز آسان چھِ چھِنہٕ ہٮ۪کان سُہ کھٮ۪تھ کِہیٖنۍ یِتھَے پٲٹھۍ چھِ یُس یہِ أمۍ سٕنٛز نانۍ چھِ آسان یہِ چھِ آسان واریاہ بٔڑ أمِس چھِ آسان أمِس سٕنٛدۍ دَنٛدَن چھِنہٕ یہِ طاقت آسان کینٛہہ کہِ یہِ ہیٚکہِ کینٛہہ تہِ مان ژٕ دٔر ژوٚٹ کھٮ۪تھ یا کینٛہہ کھٮ۪تھ أمِس چھِ کَران وِپٕلٕنۍ موج چھِ ترٛاوان أمِس پیٛالَس دالہِ منٛز ژوٚٹ وَزوٕنۍ یہِ چھِ وَنان أمِس روز گۄڈٕ دِمہٕ بہٕ أمِس یہِ ژوٚٹ یہِ کھیٚیہِ أتۍ کھَس ژٕ ہیوٚر ہیو یوٗ پُٹ شُگَر اِن دِ دال آفٹَر کَمِنٛگ ٹُو ڈٮ۪لی یوٗ ہیو فار گاٹٕن اَوَر اون وے آف میکِنٛگ فُڈ سیڈ دادی ٹُو وِپٕلٕز مَدَر دَپان وِپٕلٕنۍ یہِ دادی چھِ وَنان وِپلٕنۍ ماجہِ دَپان چھِس کیٛاہ ژٕ ترٛووتھا اَتھ دالہِ کھنٛڈ تہِ دوٚپمَس ییٚلہِ یَنہٕ پٮ۪ٹھ أسۍ دِلہِ پٮ۪ٹھٕے واپَس آے یوٗ ہیو فار گاٹٕن گوٚو بوٗل جان ژےٚ چھی مٔشِد گوٚمُت أسۍ کِتھ کٔنۍ أسۍ پَنُن طریٖقہٕ اَسہِ کیٛاہ اوس پَنُن طریٖقہٕ رَنُن ژےٚ چھی گوٚمُت زَن مٔشتٕے ژےٚ ٲسی نہٕ مےٚ اَتھ دالہِ کھنٛڈٕے ترٛوومُت آی ہیو ٹیسٹٕڈ دَ دال اِٹ ہیز بیٖن پرٛپیٲرڈ وٮ۪ل رِپلایڈ وِپٕلٕز مَدَر دَپان وِپٕلٕنۍ موج ؤژھ سیوٚد دوٚپمَس نہ مےٚ وٕچھ اَتھ مَزٕ یہِ چھِ واریاہ اَصٕل بَنیٛامٕژ وِپٕل پِکٕڈ اَپ ہِز گرٛینٛڈ مَدٲرٕز پَلیٹ اینٛڈ رَن اَپ سِٹیٲرٕس ہی آسکٕڈ ہَر ٹُو فالو ہِم کُیِکلی دَپان وِپٕل کیٛاہ چھِ کَران کٲم وِپٕل چھِ نِوان أمۍ سُنٛد یہِ پَلیٹ تہِ أمِس تھَپہِ کھالان چھِ ٹوٚکھ ہیوٚر دَپان چھِ نانۍ ژٕ کھَس مےٚ پَتہٕ مگر تُہۍ ؤنۍتو مےٚ یہِ ہیٚکیٛاہ أمِس پَتہٕ ٹُکھ اگر تۄہہِ تہِ گَرَس منٛز نانۍ چھُو بٕڈِبَب چھُو اگر أسۍ تٔمِس وَنو گوٚژھ ژٕ کھَس مےٚ پَتہٕ ٹُک کَران ہیوٚر ہیٚکیٛاہ سُہ کھٔسِتھ بیٹا ما ہیٚکہِ چوٗنٛکہِ پَتہٕ چھِنہٕ ہٮ۪کان بُزرٕگ آسہِ سُہ ہیٚکہِ نہٕ تہِ کٔرِتھ کِہیٖنۍ أسۍ وٕنۍکٮ۪س لۄکچارَس منٛز ہٮ۪کو کٔرِتھ چھےٚ ہٮ۪کان بَچا کٔرِتھ دَپان تٔمِس ؤژھ اور نانۍ دوٚپمَس وٮ۪ن واز آی یُوَر ایج آی کوٚڈ رَن اَپ اے ہِل اِن دَ سیم ٹایم دوٚپمَس ییٚلہِ بہٕ ژےٚ ٲسٕس بہٕ ٲسٕس پہاڑَس کھٔژ اَسہِ تہِ چھےٚ پَنٕنۍ گَرِکۍ وَنان أسۍ ییٚلہِ کُنہِ ساتہٕ یہِ وَنو تُہۍ زَل مےٚ سۭتۍ کھَس ژٕ چھَکھ نہٕ ہٮ۪کٲنی ہیوٚر کھٔسِتھ ژٕ کیٛاہ وَنان تورٕ ہے ییٚلہِ بہٕ ژےٚ ٲسٕس بہٕ ٲسٕس کۄہَن کھَسان چھِنہ بَچان وَنان تُہۍ ٲسۍزیو وٕچھان عام چھِ سٲنۍ یہِ گَرِکۍ یہِ مِثال دِوان یِتھَے پٲٹھۍ چھِ أمِس تہِ دِوان یہِ پَنٕنۍ نانۍ مِثال دوٚپمَس ییٚلہِ بہٕ ژےٚ ٲسٕس بہٕ ٲسٕس کھَسان کۄہَن مگر وٕنۍکٮ۪س چھَس بہٕ بٔڑ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کھٔسِتھ کینٛہہ وِپُل گیو دَ بوٗٹا ہی واز ایٖٹِنٛگ ٹُو ہِز مٔمی واشِڈ ہِز ہینٛڈٕز اینٛڈ لِفٹٕڈ لِٹٕل چُٹکی دَپان وِپلَن کٔر وۄنۍ کٲم یُس یہِ کھٮ۪وان اوس یہِ أتۍ پٮ۪ٹھ یہِ بوٗٹا مَکانہِ وٲرۍ أمۍ تُج دِژٕن یہِ پنٛنہِ ماجہِ دوٚپ تُجَن پٔٹھرٲوِن اَتھٕ تُجَن رَٹَن چُٹکی کھۄنہِ سٔڈَنلی چُٹکی سِٹاٹٕڈ کرٛایِنٛگ شی اِز ہنٛگری سیڈ مٔمی شی سیڈ ٹُو فیٖڈ چُٹکی دَپان چھُس یہِ دیُن یوٗرۍ یہِ چھے صُبحن پٮ۪ٹھٕچ فاقہٕ أمۍ چھَنہٕ یہِ کھیوٚمُت کِہیٖنۍ اَنُن ژٕ چُٹکی یوٗرۍ اگر أسۍ بَچا وٕچھان چھِ گَرِ اَسہِ چھِ آسان کانٛہہ لۄکُٹ بَچہِ اگر تٔمِس بۄچھِ چھِ لَگان اَسہِ کِتھ کٔنۍ چھِ تَران فِکرِ أمِس چھُ بۄچھِ لٔجمٕژ چھا کِتھ پٲٹھۍ ییٚلہِ سُہ برٛسوٗنٛچ لاگان أسۍ چھِ وَنان ہا یِم چھِنہ کِہیٖنۍ کھیوٚمُت یہِ کیٛازِ برٛسان چھا وَنان چوٗنٛکہِ اگر بٕڈَس لَگہِ بۄچھِ بٕڈ چھُ کَتھ ہٮ۪کان کٔرِتھ سُہ چھُ وَنان مےٚ لٔج بۄچھِ تہٕ مےٚ دیٖتو کھیوٚن مگر یُس یہِ واریاہ لۄکُٹ بَچہِ چھِ آسان ییٚلہِ أمِس بۄچھِ چھِ لَگان یہِ چھِنہٕ ہٮ۪کان اَسہِ ؤنِتھ کِہیٖنۍ ما چھِ ہٮ۪کان ؤنِتھ یہِ کیٛاہ چھِ دَپان أسۍ کیٛاہ چھِ وٕچھان ییٚلہِ وَدُن چھُ لاگان أسۍ چھِ دَپان أمِس ہا أمِس چھِ ذرا بۄچھِ لٔج أمِس کھٮ۪نہٕ پَتہٕ کیٛاہ چھِ أسۍ أمِس کھٮ۪نۍ لۄکُٹ چھِ آسان بَچہِ أمِس کیٛاہ چھِ أسۍ دِوان أمِس چھِ أسۍ یِہوٚے دۄد وۄد دِوان بیٚیہِ ما چھِ ہٮ۪کان أسۍ کینٛہہ بوٚڑ بٔڑ ییٚلہِ أمِس کینٛہہ دِوان بِسکِٹ پیٖنٛتۍ ہَن کیل ہیوٗ دِموس چھِنہ بَچَن دِوان مگر یُس یہِ بٕڈٕ چھِ آسان بٕڈَس تہِ بٕڈٕ سُنٛد خیال تہِ پَزِ یِتھَے پٲٹھۍ اَسہِ تھاوُن کہِ ییٚلہِ نہٕ یہِ کانٛہہ لۄکُٹ شُر چھُنہٕ ہٮ۪کان کِہیٖنۍ کہِ یِتھَے پٲٹھۍ أمِس بٕڈَس یَس نہٕ دَنٛد چھِ آسان ٲسَس منٛز کہِ أمِس تہِ گژھِ نرم نرمٕے دیُن چھُنہ یا أکِس اَسہِ آسان گَرَس منٛز وَنان ژےٚ چھی بَتہٕ تہِ کوٚرمُت دوٚر بہٕ چھِس نہٕ ہٮ۪کان کھٮ۪تھ کہِ کیٛازِ چھِنہٕ آسان ہٮ۪کان یِم کھٮ۪تھ کیٛازِ أہٕنٛدۍ یِم دَنٛد چھِ آسان یِم چھِ آسان واریاہ کمزور گٔمٕتۍ یِم چھِنہٕ ہٮ۪کان پَتہٕ دوٚر چیٖز کھٮ۪تھ کِہیٖنۍ ٹھیٖک چھِنہ یِم چھِ پَتہٕ دَپان اَسہِ دِیِو سُہ یہِ بہٕ ہٮ۪کہٕ کھٮ۪تھ بہٕ چھِس نہٕ ہٮ۪کان یہِ کھٮ۪تھ یا أسۍ ترٛاوان یِمَن کینٛہہ سیُن بہٕ چھِس نہٕ أسۍ دَپان یہِ چھِ کَران نٔکھرٕ مگر أمِس بِچٲرِس نہٕ آسان پٔزۍ پٲٹھۍ دَنٛدَن یوٗت طاقت کینٛہہ اگر أمِس دَنٛد ٲسہٕ منٛز آسان تہِ چھِ أمِس چھِنہٕ آسان یوٗت رفتار دَنٛدَن کینٛہہ کہِ یہِ ہیٚکہِ کینٛہہ کھٮ۪تھ چھِنہ تُہۍ ٲسۍزیو پَنٕنۍ نانۍ بٕڈبَب سُنٛد خیال وٕچھزیو تُہۍ خیال تھٲیزیو تِم کیٛاہ چھِ کھٮ۪وان تِم کَتھ چیٖزَس چھِ وَنان أسۍ چھِنہٕ کھٮ۪وان وۄنۍ گوٚو کانٛہہ چھِ آسان پَتہٕ گوٚو کانٛہہ اَکھا چھِ آسان 10 منٛز آسہِ اَکھ نانۍ بٕڈبَبَس سۭتۍ اَکھ بٕڈبَبَس سۭتۍ یا اَکھ نانۍ یُس ہٮ۪کان چھِ کینٛہہ تہِ دوٚر چیٖز کھٮ۪تھ تِمَن چھِنہٕ تیوٗتاہ فرق پٮ۪وان کِہیٖنۍ مگر اگر أسۍ زیادٕ وٕچھو زیادٕ تَر چھِ تی آسان کہِ چھِنہٕ ہٮ۪کان دوٚر چیٖز کھٮ۪تھ کِہیٖنۍ وۄنۍ بَچو وۄنۍ تھٲیِو تُہۍ خیال آز تُہُنٛد یُس نانۍ بٕڈٕ یِم کیٛاہ چھِ کھٮ۪وان اگر تۄہہِ کانٛہہ گَرَس منٛز لۄکُٹ بَچہِ چھِ یہِ کیٛاہ چھِ کھٮ۪وان اور پَتہٕ تھٲیِو تُہۍ یہِ پنٛنہِ جایہِ پنٛنِس ذہنَس منٛز نوٹ یا پنٛنہِ کاپی پٮ۪ٹھ نوٹ أکیٛاہ لیکھِو تۄہہِ سون گَرَس منٛز یِم لۄکٕٹۍ شُرۍ چھِ یِم کیٛاہ چھِ کھٮ۪وان یِم أسۍ بٔڈی پَہنَس چھِ یِم کیٛاہ چھِ کھٮ۪وان یِم اَسہِ بٔڈۍ چھِ گَرَس منٛز یِم کیٛاہ چھِ کھٮ۪وان ٹھیٖک چھا بَچا گوٚو یِہوٚے اوس سون أزیُک ٹاپِک آز گوٚو أسۍ اللہ حافِظ